آز ہیٚچھناوو بہٕ تۄہہِ خوفُک مُقابلہٕ کٔرِتھ آزٲدی پرٛاونس مُتعلق۔ بہٕ چھَس یہِ سوٗنٛچِتھ سٮ۪ٹھاہ حٲران زِ خوف کِتھ پٲٹھۍ چھُ لوٗکن ہُنٛد سکوٗن تھپہِ نِتھ تِمن سٮ۪ٹھاہ پریشان کران۔ میون مانُن چھُ یہِ زِ خوف چھُ اکھ روح، ییٚمہِ سُنٛد استعمال شیطان چھُ کران لوٗکن برٛونٛہہ کُن پکنس منٛز رُکاونہٕ خٲطرٕ۔ میون پٲغام چھُنہٕ یہِ زِ أسۍ کِتھ پٲٹھۍ گژھِ خوف باسُن، بلکہِ بہٕ ہیٚچھناوو تۄہہِ کِتھ پٲٹھۍ گژھِ خوف کژِ رٹُن، یُتھ نہٕ سُہ تۄہہِ حٲوی گژھِ، تۄہہِ رٔٹہون خوف کژِ۔ تہٕ شیطان ستاوِ نہٕ تۄہہِ زانٛہہ تہِ۔ بھروسے یوت خوفس کژِ رٔٹِتھ ہیٚکہِ۔ بھروسہٕ آسہِ تہٕ اسہِ میلہِ خۄدایس نِش بھروسہٕ، تہٕ خوف آسہِ تہٕ اسہِ میلہِ ہمیشہِ شیطانس نِش خوف ہمیشہِ۔ خوف نِش آزٲدی ہُنٛد مطلب گوٚو زِ خوفُک کانٛہہ کنٹرول چھُنہٕ اسہِ پٮ۪ٹھ۔ اسہِ منٛز ہٮ۪کن خوفٕکۍ آثار جسمٲنی یا نفسیٲتی ٲسِتھ، مگر أسۍ ہٮ۪کو تسٕنٛز دھمکین نفرت کٔرِتھ، خۄداے سُنٛد حُکم مٲنِتھ، سُہ چھُ اَسہِ بھروسہٕ کرُن زِ سُہ چھُ اَسہِ سۭتۍ تہٕ خوف ٲسِتھ چھُنہٕ اَسہِ برٛونٛہہ کُن پکُن، تہٕ یہِ کرُن چھُ اَسہِ ہیٚچھان۔ پٔزۍ پٲٹھۍ، تقریباً 20 ؤری پتہٕ دِژ مےٚ خۄدایَن اکھ عجیٖب کِتاب سمجھن جان۔ بہٕ ٲسٕس سونٛچان زِ کھوژنُک مطلب گوٚو زِ بہٕ چھَس کھوژٕ بُڈ تہٕ ٲسٕس یژھان زِ بہٕ گٔژھٕس نہٕ کھوژٕنۍ زانٛہہ تہِ۔ تہٕ پتہٕ زون مےٚ زِ خوف کرِ ہمیشہِ پانس ظٲہِر، تہٕ سٲنۍ ترقی روکنہٕ خٲطرٕ چھُ یِہوٚے اکھ طریٖقہٕ۔ پٔزۍ پٲٹھۍ چھُ یِہوٚے طریٖقہٕ شیطانس نِش۔ خوف ورٲے زندگی بسر کرٕنۍ چھِ سانہِ خٲطرٕ نامُمکِن، یوٚدوَے أسۍ اتھ تابع روزو، تہٕ یہِ گژھِ اسہِ پٮ۪ٹھ حٲوی۔ تُہۍ ٲسِو پننہِ زندگی منٛز غٲر معموٗلی خوفُک مُقابلہٕ کران، عجیٖب تہٕ انزان خوفُک۔ تُہنٛدِس ذہنس منٛز آسہِ تیُتھ خوف زِ تُہۍ ٲسِو نہٕ کٲنٛسہِ ؤنِتھ ہٮ۪کان۔ پٔزۍ پٲٹھۍ، تُہۍ کٔرِو مُطالعہٕ تہٕ زٲنِو یِمن خوفن ہُنٛد مُقابلہٕ لوٗکن چھُ کرُن پٮ۪وان۔ تِہُنٛد فہرست چھُ کٲفی زیوٗٹھ۔ تُہۍ ییٖژ برخلٲفی خوفس کٔرِو، تیوٗت زٲنِو زِ تُہۍ کیٛاہ چھُ کرُن۔ تُہۍ کھوٗژِو یا نہٕ کھوٗژِو، مگر تُہنٛزِ زندگی منٛز سپدِ سُہ وارٕ وارٕ، وارٕ وارٕ کمزور، ہمیشہِ، ہمیشہِ سپدِ سُہ کمزور تُہنٛزِ زندگی منٛز۔ سُہ دُعا کرنہٕ سۭتۍ ہیٚکہِ نہٕ تۄہہِ خوف پانس نِش دوٗر تھٲوِتھ۔ تہٕ کٔرِو مُخالفت۔ خوف چھُ سُہ احساس یُس اپُز کتھن پوٚز ہاوان چھُ۔ تمہِ سۭتۍ چھِو تُہۍ یہِ سونٛچان زِ تیُتھ کینٛہہ آسہِ سپدان زِ زن حقیقتاً آسہِ نہٕ سُہ سپدان زانٛہہ تہِ۔ تُہۍ ٲسِو یہِ سمجھان کہِ تیُتھ کینٛہہ آسہِ سپدان، یہِ آسہِ نہٕ زٕہٕنۍ تہِ اصلی زندگی منٛز سپدان اوسمُت۔ پٔزۍ پٲٹھۍ، بہٕ چھَس زانان زِ تُہۍ ہیٚکِو زندگی منٛز کینٛہہ انہونی سپدنُک خوف ٲسِتھ، مگر یتھ أسۍ کھوژان چھِ، دراصل چھُنہٕ تیُتھ زٕہٕنۍ سپدان، تہٕ یوٚدوَے سپدِ تہِ، تہٕ خوف کِس یتھ سایس تل أسۍ ژھٹھ ژھٹھ چھِ کران، سُہ چھُ ہُمہِ انہونی کھۄتہٕ زیادٕ تکلیف دہ آسان ہمیشہِ۔ بہٕ چھَس تۄہہِ حوصلہٕ دِوان زِ خوف نِش روٗزِو دوٗر، کیٛازِکہِ خوف چھُ سُنٛد اکھ قریبی رشتہٕ دار ڈرُک، یُس زن کھوژناوان چھُ۔ اَسہِ چھُ باسان، أسۍ چھِ دُکانس گژھنس کھوژان۔ تۄہہِ منٛز آسن یہِ کۭتۍ سونٛچان، کیٛاہ اجلاس اند وٲتِتھ چھَس بہٕ گرٕ گژھنس کھوژان؟ تُہۍ چھِو شیطانس تُہنٛز خوشی نِنہٕ دِوان تہٕ تمِچ دعوت دِوان، یُس تۄہہِ ییٚتہِ میلان چھِ، کیٛازِکہِ تُہۍ چھِو گرٕ گژھنُک خوف گۄڈٕنیتھٕے دٮ۪ماغس منٛز ووٚتھمُت۔ خۄدایَن چھِنو نہٕ تُہۍ یور اَمہِ موٗجوٗب سوٗزمٕتۍ تُہۍ کھوٗژِو گرٕ گژھنس۔ نہ، تۄہہِ چھُ اکھ بدل نفسیات ہٮ۪تھ گرٕ گژھُن۔ خۄداے چھُ یژھان زِ تُہۍ گٔژھِو ہٮ۪مت تہٕ بھروسہٕ ہٮ۪تھ گرٕ، نہ تمہِ خوفہٕ سان یُس تۄہہِ منٛز گۄڈَے چھُ۔ تہٕ آز چھَس بہٕ تۄہہِ ستن قٕسمن ہٕنٛز کیٛاہ خوفن مُتعلق ہیٚچھناوٕنۍ یژھان۔ مےٚ لوٚگ دوٚیمٮ۪ن کھۄتہٕ زیادٕ وقت، کیٛازِکہِ کینٛہہ کتھٕ چھِ تۄہہِ یاد پاونہِ، یِم تۄہہِ مٔشرٲومٕتۍ چھَو۔ پٔزۍ پٲٹھۍ کینٛہہ کتھٕ باسن تۄہہِ عجیٖب، تِژھ کتھٕ یِمن ہُنٛد اَسہِ خوف چھُ، مگر أسۍ چھِ تِم خوفس نِش بے خبر آسان ہمیشہِ۔ تہٕ ساروی کھۄتہٕ یتھ مُتعلق مےٚ کتھ چھِ کرٕنۍ، سۄ گٔے مُشکِلن ہُنٛد ڈر، تکلیف تہٕ آزمٲیشہِ ہُنٛد خوف۔ تہٕ گۄڈٕ چھَس بہٕ وَنُن یژھان زِ کھوژنٕچ چھَنہٕ کانٛہہ ضروٗرت۔ میون وعدٕ چھُ زِ یِم سٲری میلنو تۄہہِ ہمیشہِ۔ اَکہِ لَٹہِ پرُژھ مےٚ پننہِ أکہِ ویسہِ، تسٕنٛز وٲنٛس ٲس لگ بگ 40 ؤری تہٕ سۄ ٲس گۄڈٕنِچ لَٹہِ گۄبہِ کھۄرٕ۔ تٔمۍ ووٚن، "بہٕ چھَس کھوژان کیٛازِکہِ ہزار سپدِ۔" مےٚ ووٚنُس، بہٕ کیٛاہ ہٮ۪کَے ژےٚ مدد کٔرِتھ پٔزۍ پٲٹھۍ؟ ژٕ وَن مےٚ، بہٕ کیٛاہ ہٮ۪کَے ژےٚ مدد؟ ژٕ کیٛاہ ووٚنُتھ مےٚ؟ مےٚ ووٚنمَس، ژٕ مہٕ کھوژ بِلکُل، کیٛازِکہِ اظہار سپدِ۔ مگر کرور بٔج زنانہٕ چھِ پرٛسان تہٕ وُنہِ چھِ زِندَے، کیٛازِکہِ یِم کتھ سپدان چھِ، تِمو دٔسۍ کھوژُن چھُنہٕ گڑھ جار، کیٛازِکہِ یوٚدوَے أسۍ کھوژو تہٕ اَسہِ بڑِ کوٚتۍ، توتہِ چھِ أسۍ معلوٗم زِ یوٚتَتھ تُہنٛدِس جسمس منٛز کانٛہہ دود چھُ، سُہ گژھِ تہٕ کم کرُن۔ 1.5 ؤری پتہٕ ییٚلہِ مےٚ کمرس دب لوٚگ تہٕ سُہ دب اوس سٮ۪ٹھاہ سنجیدٕ، تہٕ تنہٕ پٮ۪ٹھ چھَس بہٕ ییٚمہِ کُرسی ہُنٛد استعمال کران، پٔزۍ پٲٹھۍ چھَس کران۔ تہٕ مےٚ کوٚر یہِ خۄش۔ وۄنۍ چھَس نہٕ بہٕ یہِ سونٛچان زِ بہٕ گٔیَس وۄنۍ بُزرگ۔ تہٕ یہِ خۄش کٔرٕم، تہِ کٔرٕم یہِ۔ تہٕ ییٚلہِ بہٕ بِہُن چھَس یَژھان، تہٕ بہٕ چھَس بیٚہان یَتھ کُرسی پٮ۪ٹھ۔ بُزرگ سپدن سۭتۍ چھُنہٕ بہٕ ڈیٖٹھ تہٕ گٔمٕژ چھَس وۄنۍ پٔزۍ پٲٹھۍ۔ آ، وۄنۍ یِتھ کٔنۍ۔ پٔزۍ پٲٹھۍ چھِ تُہۍ ڈیٖٹھ گژھان بُزرگ سپدن سۭتۍ۔ تُہۍ چھِو نہٕ کٲنٛسہِ تہِ مُتٲثِر کرنٕچ کوٗشِش کران تہٕ تُہۍ چھِو تی تُہۍ دراصل چھِو تہٕ یژھان چھِو تی چھِو کران۔ مےٚ ووٚنُکھ تناو نہٕ ہیٚنہٕ خٲطرٕ۔ کوٗشِش کٔرِو یہِ مہٕ سوٗنٛچِو زِ گردن کیٛاہ چھِ دگ۔ دگہِ مہٕ کھوٗژِو زانٛہہ۔ أسۍ یوٗت دگہِ کھوژو، تیٖژ بڑِ یہِ تہٕ زندگی ہٕنٛدِس پرٛٮ۪تھ شعبس منٛز تہِ چھُ یی سپدان پٔزۍ پٲٹھۍ۔ شُرۍ زٮ۪نہٕ وقتہٕ کیٛاہ چھُ تۄہہِ وننہٕ یِوان؟ شاہ ہیٚیِو ترٛٲوِو، شاہ ہیٚیِو ترٛٲوِو۔ تہٕ یِہوٚے کتھ چھِ بہٕ پٔزۍ پٲٹھۍ ہیٚیِو شاہ تہٕ ترٛٲوِو۔ تہٕ یِہوٚے کتھ چھِ تۄہہِ کھوژان چھِو أتھۍ، سُہ خوف بنٲوِو تُہنٛز حالت بیٚیہِ تہِ سنجیدٕ۔ تۄہہِ ییٚلہِ معلوٗم چھُ تۄہہِ چھُ اتھ منٛز گُزرُن تہٕ اتھ کھوژُن چھُنہٕ بالکل بے معنی۔ تۄہہِ چھُ ونُن زِ وقتس پٮ۪ٹھ کرِ خۄداے تۄہہِ رحم پٔزۍ پٲٹھۍ۔ بہٕ ہٮ۪کہٕ مسیح سٕنٛدِ دٔسۍ میلن وٲلۍ قوت دٔسۍ سورُے کینٛہہ کٔرِتھ، پٔزۍ پٲٹھۍ ہٮ۪کہٕ سورُے کینٛہہ بہٕ کٔرِتھ۔ زندگی چھِ مُشکِل، أسۍ چھِ زانان۔ مگر خۄدایَن چھِ أسۍ ذاتِ پاکہِ دٔسۍ باضٲبطہٕ پانناوان، یُتھ زَن أسۍ پرٛٮ۪تھ کانٛہہ کٲم اَسہِ وُنہِ ہٕنٛزِ تہِ پھۄلناوِ تہِ دِلہٕ سان کرو۔ مُشکِلہٕ باپتھ چھِ أسۍ ذاتِ پاک میوٗلمُت۔ سانہِ خٲطرٕ ہیٚکہِ نہٕ پرٛٮ۪تھ کانٛہہ چیٖز۔ آمیٖن۔ تۄہہِ بوٗزوا مےٚ؟ سانہِ خٲطرٕ ہیٚکہِ نہٕ پرٛٮ۪تھ کانٛہہ چیٖز سہل ٲسِتھ۔ اَسہِ سۭتۍ چھُ ذاتِ پاک عظیٖم برزخ سپاہ۔ عظیٖم کٲم کرنہٕ باپتھ چھُ اَسہِ خۄداے سُنٛد۔ پٔزۍ پٲٹھۍ، تٔمۍ چھُ سوٗزمُت۔ اَسہِ چھُ خۄداے سٕنٛدِ طرفہٕ حوصلہٕ میوٗلمُت سٲرٕے کٲم کرنہٕ خٲطرٕ۔ پٔزۍ پٲٹھۍ جان کٲم کرنہٕ خٲطرٕ۔ اَکہِ لَٹہِ اوس ڈیو مےٚ سۭتۍ کَتھ کران سٲنِس مُلکَس مُتعلق تہٕ تٔمۍ ووٚن مےٚ سٲنِس تواریٖخَس مُتعلق تہِ۔ پوٗرٕ مُکمل تواریٖخ چھِ تِمَن سارنٕے کَتھَن ہُنٛد تفصیٖل دِوان، یِم کَتھٕ خۄدایَن تَتہِ ؤنمٕژ چھِ۔ تِم چھِ غٲر معموٗلی کَتھٕ، یِم زَن خۄدایَن گۄڈٕ گۄڈٕ تَتہِ کَرِمٕژ چھِ۔ تہٕ سَپُد اَمہِ کِنۍ زِ لوٗکھ ٲسۍ خۄداے سٕنٛدِس لفظَس پٮ۪ٹھ تٔکیہِ کران۔ سانہِ قونوٗنٕچ بُنیاد اوس فقط خۄداے سُنٛد لفظ۔ تِم ٲسۍ وَنان، یوٚدوَے خۄداے کَڑون۔ تہٕ تواریٖخ کہِ کِتابہِ منٛز، یِم زَن أسۍ آمُت کران چھِ سکوٗلَن تہٕ کُتُب خانَن منٛز، یِم تواریٖخ کہِ کِتابہٕ چھِ، تِمَن منٛز چھُنہٕ خۄداے۔ اَوٕ کِنۍ چھِ أسۍ عام کَتھ، أسۍ چھِنہٕ کٲنٛسہِ کھۄتہٕ زیادٕ کینٛہہ، مگر اَسہِ نِش چھُ اعلیٰ، تہٕ اَوٕ موٗجوٗب چھِ أسۍ اعلیٰ زِندگی زُوِتھ اعلیٰ کٲم ہٮ۪کان کٔرِتھ۔ أسۍ چھِ اعلیٰ، تہٕ أسۍ چھِ اعلیٰ کٲم ہٮ۪کان کٔرِتھ زِندگی زُوِتھ، تہٕ مےٚ چھُ آز تۄہہِ حوصلہٕ دیُن زِ تۄہہِ چھُنہٕ کھوژُن۔ کھوژُن یی، مگر کھوژُن چھُنہٕ۔ کھوژنس تہٕ خوف زد گژھنس منٛز چھِ سٮ۪ٹھاہ فرق آسان، پٔزۍ پٲٹھۍ سٮ۪ٹھاہ فرق آسان خوف زد تہٕ کھوژنس منٛز۔ تُہۍ ہیٚکِو تھرٕ تھرِ لد کۄٹھیو سۭتۍ ہۄچھمٕتۍ زٲوِتھ تہٕ دِلچہِ ٹاسرا سان ؤنِتھ زِ خۄداے چھُ مےٚ سۭتۍ، سُہ ترٛاوِ نہٕ مےٚ تہٕ نہ مٔشراوِ مےٚ، تہٕ بہٕ کرٕ تہِ سورُے مےٚ کرُن چھُ، بہٕ کھوژٕ نہٕ کینٛہہ، مےٚ کیٛاہ کرِ زِ کانٛہہ۔ پننہِ زندگی منٛز کُس اکھاہ چھُ امہِ خٲطرٕ تیار؟ ؤنِو۔ شُکریہ۔ تہٕ مُصیٖبت چھُنہٕ کھوژُن۔ مُصیٖبت یی تہٕ تۄہہِ چھُنہٕ کھوژُن، سُہ یی۔ تُہۍ ؤنِو، یہِ چھُنہٕ حوصلہٕ افزا، آ، یی چھِ حقیٖقت۔ مےٚ چھَنہٕ تۄہہِ اَپزٕے وۄمید دِنۍ۔ ییٚتٮ۪تھ کھڑا روٗزِتھ یہِ وَنُن چھُ بیوقوٗفی زِ وٕچھِو، یوٚدوَے تُہۍ بھروسہٕ سان پکان گٔژھِو تہٕ شیطان روزِ تۄہہِ نِش دوٗر تہٕ سُہ کرِ نہٕ زندگی منٛز کانٛہہ مسلہٕ پٲدٕ۔ یہِ گٔے بیوقوٗفی۔ میٛانہِ کِنۍ چھِ یِژھٕے تعلیٖم لوٗکن منٛز گِراوٹ اَنان۔ رحم میٖلِتھ وٕچھِو، عیٖسیٰ کرِ سورُے کینٛہہ ٹھیٖک تُہنٛزِ زندگی منٛز۔ شاید آ، مگر تُہنٛزِ وۄمیذ کھۄتہٕ ہیٚکہِ تس زیادٕ وقت لٔگِتھ۔ سُہ چھُ یژھان زِ أسۍ ہیٚچھو زیادٕ مُشکِل کٲم کرٕنۍ تہٕ مُشکِلو نِش پوٚت ہٮ۪نہٕ کھۄتہٕ گوٚو بہتر خۄش روزُن، پٔزۍ پٲٹھۍ خۄش روزُن۔ مرقُس 4:35۔ عیسیٰ سپُد مُریٖد ہٮ۪تھ ناوِ منٛز سوار۔ تٔمۍ ووٚن، "پٔکِو، أسۍ گژھو ہیوٚر کُن۔" ییٚلہِ عیسیٰ چھُ وَنان، "پٔکِو، ہیوٚر کُن گژھو،" تہٕ یہِ چھُ طے زِ تُہۍ وٲتِو اَپور ہمیشہٕ۔ خٲر، ؤلِو وٕچھو، پتہٕ کیٛاہ سپُد تتہِ تہٕ ہجوٗمس تتہِ ترٛٲوِتھ، یُتھ سُہ اوس، تیُتھُے نیوٗن ناوِ منٛز تہٕ تس سۭتۍ ٲس بیٚیہِ ناو تہِ، تہٕ پتہٕ آو سٮ۪ٹھاہ بوٚڑ طوٗفان تہٕ آبہٕ لٔہر وٲژ نینہِ پٲٹھۍ یوٚتام تہٕ سۄ آیہِ آبہٕ سۭتۍ بٔرِتھ۔ عیسیٰ ہن ووٚنُن، "پٔکِو، اَپور پٔکِو،" تہٕ تیُتھ آو زبردست طوٗفان۔ مگر سُہ اوس پتہٕ کنہِ مٹرس پٮ۪ٹھ شۄنٛگِتھ۔ شۄنٛگِتھ اوس۔ کیٛاہ تۄہہِ باسیو زانٛہہ زِ عیسیٰ اوس تُہنٛزِ زندگی منٛز شۄنٛگمُت؟ پتہٕ وُزنوو تِمو تہٕ ووٚنُس، "ہے پیٖر، ژےٚ چھے نا فِکِر، أسۍ گٔے وٕنکٮ۪س تباہ؟" تہٕ پتہٕ ووٚتھ سُہ تھوٚد تہٕ پھِرُن بُتھ طوٗفانس تہٕ آبس ووٚنُن، "کژِ روز؟" تہٕ طوٗفان تھمیو تہٕ تتہِ آو سٮ۪ٹھاہ سکوٗن، آو سٮ۪ٹھاہ۔ وۄنۍ دِمہٕ بہٕ تۄہہِ ییٚمہِ لفظہٕ سۭتۍ لۄکٕٹ دعوت، یوٚدوَے عیسیٰ پانہٕ پُرسکوٗن آسہِ ہے نہٕ تہٕ سُہ ہیٚکہِ ہے نہٕ طوٗفان رُکٲوِتھ۔ تُہۍ ہیٚکِو نہٕ پُرسکوٗن آسنہٕ ورٲے سکوٗن پرٛٲوِتھ زانٛہہ تہِ۔ پٔزۍ پٲٹھۍ ہیٚکِو نہٕ سکوٗن پرٛٲوِتھ اگر نہٕ تُہۍ پُرسکوٗن ٲسِو۔ تہٕ کژِ لٹہِ کیٛاہ چھُ سپدان زِ أسۍ چھِ پریشان حالاتن ہٕنٛدِ ولنہٕ یِنہٕ سۭتۍ پریشان گژھان تہٕ سٲنۍ پریشٲنی چھِ تِمن پریشان حالاتن بدتر بناوان۔ دراصل چھِ أسۍ پنٕنۍ پان مسلہٕ وُتِش دِوان۔ مگر ییٚلہِ أسۍ پُرسکوٗن چھِ آسان، تہٕ تیٚلہِ چھُ شیطانس تہِ چکر یِوان۔ سُہ چھُ دۄن تہٕ ترٛٮ۪ن منٛز گٔژھِتھ پریشان گژھان، ییٚلہِ سُہ تۄہہِ پٮ۪ٹھ پنُن پرٛٮ۪تھ کانٛہہ داو آزمٲوِتھ تۄہہِ پُرسکوٗن چھُ وٕچھان، تہٕ تُہۍ چھِو سُہ لولہٕ سان خۄداے سٕنٛدۍ گۄن آسان گٮ۪وان، تہٕ سُہ چھُ پریشان گژھان۔ وۄنۍ بوٗزِو زِ روحٲنی جنگ لٔڑِتھ کِتھ پٲٹھۍ ہیٚکِو تُہۍ زِندگی ہُنٛد لطف تُلِتھ ہمیشہٕ۔ وۄنۍ آیات 40۔ تہٕ تٔمۍ ووٚن تِمن، "تُہۍ کیٛازِ چھِو کھوژان؟ کیٛاہ تۄہہِ چھُو نا وُنہِ تہِ بھروسہٕ؟" تِہنٛدِ کھوژنہٕ کِنۍ پھیوٗر عیسیٰ تِمن بُتھِ۔ تہٕ ییٚلہِ أسۍ طوٗفانس منٛز آسو تہٕ تیٚلہِ پزِ اسہِ تِتھے پٲٹھۍ روزُن، یِتھ پٲٹھۍ أسۍ طوٗفان نہٕ آسنہٕ وِزِ آسان چھِ، تِتھ پٲٹھۍ۔ مٲنۍتو، زن طوٗفان چھُ یی نہٕ۔ اَمیُک مطلب کیٛاہ چھُ؟ اَمیُک مطلب گوٚو زِ یہِ مانُن زِ أسۍ بنے فتح، مسلہٕ کہِ نال وٹنہٕ برونٛٹھٕے بنے أسۍ فتح۔ اَوٕ کِنۍ ییٚلہِ تہِ تُہۍ مصلحتن ہُنٛد باس سپدِ تہٕ تُہۍ مہٕ ہٲرِو ہٮ۪مت، بلکہِ ؤنِو یہِ زِ بہٕ چھُس گۄڈَے زیٖنِتھ، بہٕ اگر گژھٕ تہٕ خۄداے چھُ مےٚ سۭتۍ۔ اَوٕ کِنۍ گژھٕ نہٕ بہٕ پریشان، بلکہِ تَرٕ اَپور۔ بہٕ کَرٕ تی ییٚمِچ مےٚ ضروٗرت چھِ، بہٕ دِمہٕ نہٕ کُنہِ تہِ تھپہِ نِنہٕ کانٛہہ چیٖز، پَنُن پان دِمہٕ نہٕ خراب گژھنہٕ، پَنُن دۄہ گژھِ نہٕ خراب، بہٕ کَرٕ تی مےٚ کَرُن چھُ عیسیٰ سٕنٛدِ ناوٕ۔ آمیٖن۔ وٕچھِو، أسۍ تہِ سٲری تی کران، یہِ زن تۄہہِ چھُو پٮ۪وان کرُن۔ مےٚ پٮ۪ٹھ چھِ ذِمہٕ دٲری رٲچھ راوَٹھ ہٕنٛز، پننہِ مول مٲنٛزِ ہٕنٛز، تہٕ تس چھُنہٕ پنُن کانٛہہ تہِ اولاد، تہٕ میانہِ ماجہِ چھِ 87 ؤرِش، تہٕ ماس چھَم 84 ؤرِش۔ تِم دۄشوَے چھِ ہیلپ ہومس منٛز۔ میانہِ ماجہِ ٲس حال حالے أکِس ہیلتھ سینٹرس منٛز تھاونہٕ، کیازِکہِ تتھ اوس صحت خراب گوٚمُت۔ تہٕ وۄنۍ چھِ سۄ ہسپتال واتناوٕنۍ۔ دِل کٲم نہٕ کرنہٕ کِنۍ پیٚیہِ سۄ کوماہس منٛز تھٲوِتھ تہٕ تسٕنٛز دُبارٕ رُکٲوِتھ دُبارٕ شروٗع کرٕنۍ۔ تہٕ میٲنۍ لڑکی تہِ چھِ مےٚ کٲفی پٔزۍ پٲٹھۍ مدد کران، سٮ۪ٹھاہ چھَم کران پنٕنۍ شےٚ شُرۍ ہٮ۪تھ۔ ییٚلہِ تس تہِ شےٚ شُرۍ آسن، تیٚلہِ چھِو تُہۍ تہِ کٲفی مشغوٗل آسان تہٕ بہٕ تہِ چھَس خدمتس منٛز مشغوٗل آسان۔ پٔزۍ پٲٹھۍ میانیو کورٮ۪ن خٲطرٕ چھُ سورُے کرُن تہٕ میانہِ خٲطرٕ لگ بگ نامُمکِن، کیازِکہِ تِہنٛد صحت چھُ أتی تتان تہٕ أتی شِٹھان، ییٚمہِ کِنۍ بہٕ چھَس لگاتار ڈاکٹرس پٮ۪وان ہاوٕنۍ تہٕ تِہنٛد مشورٕ چھُم پٮ۪وان ہیوٚن۔ اَسہِ تھٲوۍ تِم حال حالے أکِس کیئر مرکزس منٛز تہٕ تِم چھِ ہمیشہِ کال کٔرِتھ ونان، أسۍ چھِ تِمن ہسپتال نِوان۔ بہٕ چھَس شہرٕ نٮ۪بر آسان تہٕ کٲنٛسہِ چھُ سۭتۍ پٮ۪وان گژھُن۔ اَکہِ لٹہِ کوٚر مےٚ پننہِ کورِ فون تہٕ ووٚنمَس، بہٕ ٲسٕس نہٕ وَنُن یژھان، مگر وٕنۍ وٕنۍ آو مےٚ نرسنگ ہوم پٮ۪ٹھ فون زِ تِم نِنۍ نہٕ ہسپتال نِنہٕ وٲلۍ تہٕ تکلیف چھُ۔ تہٕ میون کورِ ووٚن، بہٕ کرٕ تس رٲچھ راوَٹھ۔ مےٚ ووٚن، مےٚ چھُنہٕ خۄش کران زِ ژےٚ پیٚیی تور گژھُن۔ تٔمۍ ووٚن، کینٛہہ نہ چھُنہٕ ماجی، یہِ چھُ زندگی ہُنٛد اکھ حصہٕ۔ پٔزۍ پٲٹھۍ، مےٚ گوٚو تس پٮ۪ٹھ فخر تہٕ ووٚنُم، خۄداے، کاش مےٚ تہِ آسہِ تسٕنٛز ؤژھ یُتھُے ورتاو کوٚرمُت۔ بہٕ چھَس خۄش زِ تَس چھِ میٛانہِ کھۄتہٕ بہتر تعلیٖم میٖجمٕژ۔ اَتھ موضوعس پٮ۪ٹھ کر تَس سۭتۍ دوبارٕ کَتھ تہٕ ووٚنمَس، یہِ اوس میون فرض۔ اَمہِ کِنۍ چھُنہٕ تۄہہِ اَمہِ خٲطرٕ پریشان گژھُن تہٕ بہٕ چھَس یَژھان زِ ژٕ تھاو دِلَس پٮ۪ٹھ تی لیٖکھِتھ تہٕ اَمہِ کَتھِ سۭتۍ گژھِ نہٕ پریشان سپدُن، کیٛازِکہِ پریشان گژھنہٕ سۭتۍ چھَنہٕ حالات بدلان، بلکہِ پانَس صحت خراب گژھان، ہمیشہِ چھُ صحت گژھان خراب۔ تہٕ از تھٲیتو تُہۍ یہِ لۄکٕٹ کتھ دِلس پٮ۪ٹھ لیٖکھِتھ، یۄس مےٚ پننہِ کاپی پٮ۪ٹھ پرٛٮ۪تھ جایہِ لیٖچھمٕژ چھِ۔ تہٕ سۄ گٔے، کھوژُن چھُنہٕ، مُقابل کٔرِو۔ مُقابل کٔرِو، کھوٗژِو مہٕ، مُقابل کٔرِو۔ کُرنِتھیوٗ 16:9 مُطٲبِق چھُ پولسن ووٚنمُت، میانہِ خٲطرٕ کھُلیو بیٛاکھ فٲیدٕ مند دروازٕ تہٕ مُخٲلفت چھِ سٮ۪ٹھاہ۔ پرٛٮ۪تھ موقعس سۭتۍ سۭتۍ چھِ مُخالفت تہِ یِوان۔ نَوِ فٲیدُک مطلب گوٚو نوٚو شیطان ہمیشہٕ۔ تُہۍ کٔرِو ترقی خٲطرٕ دُعا، مگر یاد تھٲیِو زِ تُہُنٛد سپروائزر یا باس بننُک مطلب گوٚو زِ تۄہہِ ناپسند کرن وٲلۍ ہُنٛد تعداد بڑِ وۄنۍ۔ بہٕ چھَس نہٕ ناوناوان کلہٕ دِوان، مگر یہِ چھِ حقیٖقت۔ تُہۍ سوٗنٛچِو زِ سٲری چھِ مےٚ یژھان، مگر چھِنہٕ یژھان۔ پٔزۍ پٲٹھۍ، تُہۍ چھِو یژھان، مگر پرٛٮ۪تھ کانٛہہ چھُو تۄہہِ۔ تہٕ اتھ مُتعلق یوٗتاہ بہٕ لوٗکن ہیٚچھناوان چھَس، تیوٗت چھُ کم۔ تۄہہِ چھُ پننہِ زندگی منٛز تہِ کرُن تہٕ تُہنٛز نظر گژھِ مثبت طریقہٕ جان کتھن کُن آسٕنۍ۔ تہٕ یِم لوٗکھ شکایت کرن ورٲے چھِنہٕ بیٚیہِ کینٛہہ کٲم ہٮ۪کان کٔرِتھ، تِم فقط شکایتٕے یٲژ کران۔ تِہنٛدۍ کِنۍ گٔژھِو نہٕ تُہۍ پریشان گژھٕنۍ۔ نہ گژھِ تۄہہِ پنُن مقصد اتھٕ نیرُن زندگی منٛز۔ تہٕ تُہۍ یہِ کرُن چھِو یژھان، تہِ ہیٚکِو کٔرِتھ۔ تُہۍ زٲنِو خۄداے تہٕ خۄدایس منٛز چھِو تُہۍ۔ یہِ زٲنِو خۄداے چھُ تۄہہِ یژھان تہٕ تُہنٛدِ خٲطرٕ چھُ تس سُنٛد منصوٗبہٕ زِ تُہۍ زٲنِو یہِ تۄہہِ کانٛہہ مسلہٕ بُتھِ برونٛہہ چھُ۔ سُہ چھُ گۄڈَے تۄہہِ ییٚتہِ گژھان خٲطرٕ گۄڈٕ فٲصلہٕ کران۔ اَوٕ کِنۍ پَزِ اَسہِ بایبلٕچ بوٗلۍ بولٕنۍ، مےٚ چھَنہٕ یہِ لڑٲے گژھنٕچ ضروٗرت، یہِ لڑٲے چھَنہٕ میٲنۍ، یہِ لڑٲے چھِ خۄداے سٕنٛز۔ بہٕ روزٕ خۄش تہٕ پُرسکوٗن تہٕ خۄداے یی تہٕ مےٚ کرنہٕ خٲطرٕ وَنہِ تہِ کرٕ بہٕ، مگر بہٕ روزٕ خۄدایَس منٛز یقیٖنی طور۔ تُہۍ تھٲیِو یقیٖن زِ یوٚدوَے زِ تُہنٛزِ زندگی منٛز ٲخری دۄہ تہِ سپدِ تہٕ تُہۍ تُلِو اَمیُک لطف۔ شیطانس مہ دِیِو موقعہٕ تۄہہِ کھوژناونُک۔ نمبر 1، 2، یہِ مہ سوٗنٛچِو۔ مہ سوٗنٛچِو زِ تُہۍ یہِ یژھِو تہِ سورُے کینٛہہ میلہِ۔ ییٚلہِ تُہۍ کٲنٛسہِ ونان چھِو زِ یِم چھِ یژھان، تیٚلہِ میلہِ نہٕ سورُے تِمن۔ یا تہٕ ہجوٗمس کُن وٕچھِو، یتھ یوٚدوَے بہٕ یہِ ونہٕ زِ تۄہہِ میلوٕ تہِ زِ خۄداے کرنہٕ خٲطرٕ ونان چھِو، تہِ آسہِ خۄداے سٕنٛز منشا۔ تُہۍ یژھان چھِو، تۄہہِ میلہِ نہٕ میانہِ خٲطرٕ بجٲیِو نہ کانٛہہ تالی، میانہِ خٲطرٕ بجٲیِو نہ کانٛہہ۔ مگر پزر چھُ یہِ زِ تۄہہِ منٛز میلہِ نہٕ پرٛٮ۪تھ کٲنٛسہِ تہِ سورُے تُہۍ یژھان چھِو۔ تُہۍ چھِو غلط منٛگان، تُہۍ چھِو غلط ارادٕ دُعا منٛگان، تُہۍ چھِو منٛگان یہِ تۄہہِ تباہ کرِ تہٕ تۄہہِ چھُنہٕ امہِ کتھِ ہُنٛد تہِ پَے، پرٛٮ۪تھ کٲنٛسہِ چھُنہٕ تہِ میلان۔ یہِ زن سُہ یژھان چھُ، یوٚدوَے تۄہہِ خۄداے سُنٛد لول چھُ تہٕ تُہۍ روٗزِو توتہِ مسرس منٛز۔ وٕچھِو، یہِ چیٖز اَسہِ زیادٕ ضروٗرت چھُ آسان، سُہ چھُ اَسہِ زیادٕ کھوژناوان، ییٚمہِ خیال زِ شاید میلہِ نہٕ سُہ اَسہِ پٔزۍ پٲٹھۍ میلہِ نہٕ۔ خٲر، یوٚدوَے مےٚ خانٛدر سپُد نہٕ زانٛہہ۔ تہٕ تیٚلہِ خٲر، تیٚلہِ سپدِ نہٕ شاید تۄہہِ کانٛہہ اندر۔ تہٕ اتھ چھُ بیٛاکھ اکھ رُخ تہِ۔ وٕچھِو، پننہِ منمٲنی کرنہٕ باپتھ چھُنہٕ کٲنٛسہِ تہِ اجازتُک ضروٗرت۔ خانٛدر وول آسُن چھُ مےٚ پسنٛد، خانٛدر کرنس چھُنہٕ مےٚ کانٛہہ اعتراض، مگر امہِ ورٲے تہِ ہیٚکِو تُہۍ خۄش روٗزِتھ۔ خٲر۔ یہِ سپدِ تیٚلہِ، سُہ سپدِ تیٚلہِ۔ مےٚ چھُنہٕ باسان زِ مےٚ گژھِ یہِ برداش۔ وۄنۍ چھُ میانہِ خٲطرٕ أکِس دۄہس تہِ برداشت کرُن مُشکِل۔ پٔزۍ پٲٹھۍ، ؤلِو۔ زندگی خۄداے بنٲوِتھ ہیٚکہِ پرٛٮ۪تھ کانٛہہ کٲم کٔرِتھ تۄہہِ۔ خۄش روزنہٕ باپتھ چھُنہٕ تۄہہِ خانٛدر ضروٗری کرُن، شُرۍ زٮ۪وراونہِ چھُنہٕ ضروٗری، نوکری منٛز ترقی پرٛاونہِ چھُنہٕ ضروٗری، یا پنُن باس خۄش تھاوُن چھُنہٕ ضروٗری۔ خوشی چھِ پٔزۍ پٲٹھۍ پانس اندر آسان۔ تۄہہِ ساروی بوٗزوٕ، خوشی چھِ تۄہہِ پانس اندر۔ مےٚ چھُ خوف زِ مےٚ گژھِ تہِ میلہِ نہٕ مےٚ۔ خٲر، تیٚلہِ منٛگِو عیسیٰ سٕنٛدۍ پٲٹھۍ دُعا۔ خۄداے، تُہۍ یوٚدوَے یٔژھِو، تیٚلہِ کٔرِو یہِ کٹور تھٲوِن مےٚ نِش دوٗر، مگر میٲنۍ نہٕ تُہنٛدِ منشا گژھن پوٗرٕ۔ تُہۍ روٗزِو یہِ خوف ہمیشہٕ۔ یہِ تُہۍ یژھان چھِو، تۄہہِ میلوٕ نہٕ۔ تُہۍ دراصل یہِ اَسہِ گژھِ، تَمہِ خٲطرٕ چھِ أسۍ زیادٕ منٛگان۔ اَسہِ پَزِ یہِ وَنُن، اَسہِ خۄداے پنٕنۍ منشا دِ اَسہِ۔ بہٕ روزٕ تۄہہِ منٛز مطمئن تہٕ تُہۍ کٔرِو میانہِ سٲرٕے خٲہِش پوٗرٕ۔ میانہِ خٲطرٕ صحیح آسہِ تہِ میلہِ مےٚ، ییٚلہِ تہِ مےٚ لفظس منٛز کانٛہہ کتھ واضح چھِ سپدان، تہٕ تیٚلہِ چھَس بہٕ خۄدایَس دُعا منٛگان، یوٚدوَے مےٚ صاف باسہِ نہٕ، تہٕ تیٚلہِ چھِ وَنان بہٕ، خۄداے، مےٚ دِ نہٕ یہِ، مےٚ چھُ باسان مےٚ گوٚژھ یہِ، یوٚدوَے یہِ غلط چھُ، تہٕ تیٚلہِ مہ دِ مےٚ، کیٛازِکہِ میٛانہِ زِندگی منٛز پٔزۍ پٲٹھۍ آسہِ نہٕ کینٛہہ تہِ یِم نہٕ صحیح آسہِ، تہٕ تۄہہِ چھُو نہٕ تِہِنٛز ضروٗرت۔ تۄہہِ منٛز کۭتیاہن آسہِ پنٕنۍ امانت ضروٗرت، ییٚمہِ خٲطرٕ تۄہہِ پنٕنۍ سٮ۪ٹھاہ تکلیٖف آسہِ سپُدمُت؟ تُہٕنٛدِ باپتھ یہِ تہِ صحیح آسہِ، تہِ دِیہِ خۄداے، تہٕ خۄداے دِیہِ یہِ تۄہہِ صحیح طریٖقہٕ تہٕ صحیح وقتس پٮ۪ٹھ۔ تہٕ یقیٖن سان چھَنہٕ اَسہِ کھوژنٕچ زِ أسۍ چھِ یژھان تہِ چھُنہٕ اَسہِ میلان زانٛہہ تہِ۔ تہٕ خوف ترٛٲیِو، کٔرِو اَمیُک مُقابل۔ تُہٕنٛز مرضی گژھِ نہٕ پوٗرٕ۔ ییٚتٮ۪تھ بِہِتھ کٲنٛسہِ تہِ شخصس میلہِ نہٕ تہِ زانٛہہ تہِ یژھِ۔ وٕچھِو، کٲنٛسہِ ما بجٲوِو تالی؟ بجٲوِو ژَرِ پوٚپ؟ مےٚ ٲس تۄہہِ گۄڈَے ژینوٕنۍ دِژمٕژ، توتہِ بجٲو نہٕ کٲنٛسہِ ژَرِ پوٚپ۔ باسان چھُ تۄہہِ سارنٕے زَن سرپن ٹۄپھ دِژمٕژ۔ پٔزۍ پٲٹھۍ۔ چھُنا یہِ مزٕدار، سٮ۪ٹھاہ مزٕدار؟ اوہ، اوہ، یہِ جسم، اتھ گژھِ تتھ، اوہ، اتھ گژھِ۔ خۄداے چھُنہٕ پرٛٮ۪تھ ساتہٕ اَسہِ تہِ دِوان، یہِ أسۍ یژھان چھِ، سُہ چھُ اَسہِ ہمیشہِ تہِ دِوان، یہِ زن سانہِ خٲطرٕ فٲیدٕ مند آسہِ، ہمیشہِ خٲطرٕ۔ یوٚدوَے تۄہہِ کانٛہہ کَتھ صحیح باسہِ نہٕ، تہٕ تَمیُک مطلب گوٚو نہٕ یہِ زِ سُہ کیٛاہ آسہِ نہٕ تُہٕنٛدِ خٲطرٕ ٲخٕر صحیح۔ کۭژاہ لَٹہِ چھِ أسۍ من مٲنی یَژھان کَرٕنۍ؟ میٛانہِ زِندگی منٛز تہِ ٲس کۭتۍ ؤری، ییٚلہِ زَن میٛٲنۍ مرضی پوٗرٕ ٲس نہٕ سَپدان، پٮ۪ٹھ بہٕ خۄش ٲسٕس نہٕ سَپدان۔ من مٲنی کَرُن اوس میٛانہِ باپَتھ اَکھ نشہٕ ہیوٗ زَن۔ ییٚلہِ تہِ میون منشا پوٗرٕ سَپدِ ہے نہٕ، بہٕ ٲسٕس فوراً پانَس پٮ۪ٹھ تَتھ کینٛہہ جذباتَن لٲر گژھان۔ ییٚلہِ تہِ بہٕ کٲنٛسہِ پٮ۪ٹھ حُکُم چلٲوِتھ سُہ کَژِ رَٹہٕ ہن، تیٚلہِ مےٚ اوس نہٕ پانَس تام روزان، بہٕ ٲسٕس تھکان، مگر بہٕ ٲسٕس 50-50 لَٹہِ کوٗشِش کٔرِتھ تہِ پنٕنہِ حالاتن ہٕنٛز شِکار بنان۔ حالات ٲسۍ مےٚ کَژِ رَٹان، میون منشا پوٗرٕ گٔژھِتھ ٲسٕس بہٕ خۄش گژھان۔ نہ پوٗرٕ گژھنَس پٮ۪ٹھ ٲسٕس دُکھی سپدان، مگر یہِ کران کران ٲسٕس بہٕ تھکان۔ تہٕ ییٚلہِ تُہۍ کُنہِ ساتہٕ تھٔکِو تہٕ تیٚلہِ ہیٚکِو تُہۍ بدلِتھ یہِ ؤنِتھ، بہٕ زُو تِتھ پٲٹھۍ، وۄنۍ پُشراو بہٕ خۄدایَس حالات زیادٕ زیادٕ کر تَس پٮ۪ٹھ بھروسہٕ۔ میٛانہِ وَتہٕ چھِ تُہٕنٛزِ وَتہٕ کھۄتہٕ تھزٕ، میٛٲنۍ خیال چھِ تُہٕنٛدِ خیالو کھۄتہٕ تھٔدۍ۔ خۄداے بنٲوِن پنُن خۄداے ہمیشہٕ۔ یہِ تہِ یژھو أسۍ تہِ حٲصِل کرنہٕ باپتھ چھِ أسۍ پانس بے شُمار تکلیٖف دِوان، مگر یوٚدوَے أسۍ پرٛاوُن یژھو تہِ یہِ زن خۄداے اَسہِ دیُن چھُ یژھان، تہٕ سانہِ خوشی تہٕ شانتی بڑِ سٮ۪ٹھاہ زیادٕ۔ بہٕ وَنہٕ دُبارٕ، یہِ یژھِو تہِ نہٕ میلنس کیُتھ مہٕ کھوٗژِو، پزر گوٚو یہِ زِ تُہٕنٛز مرضی سپدِ نہٕ پوٗرٕ ہمیشہٕ۔ حقیٖقت ہُنٛد لطف تُلِو ہمیشہٕ۔ وۄنۍ سمجھو تۄہہِ۔ آ، تۄہہِ سمجھو سورُے۔ تہٕ ٹھیٖک چھُ۔ وۄنۍ چھَس بہٕ پننٮ۪ن ٹی وی کٮ۪ن ناظریٖنن خٲطرٕ کینٛہہ وَنُن یژھان وۄنۍ۔ تۄہہِ میلہِ نہٕ ہمیشہِ تہِ تُہۍ یژھان ٲسِو۔ یہِ سوٗنٛچزیو نہٕ زِ یہِ صرف ییٚتٮ۪تھ میٛٲنۍ لوٗکن خٲطرَے یوت، یہِ چھُ تُہنٛدِ خٲطرٕ تہِ۔ اَوٕ کِنۍ مےٚ کٔرِو خۄدایَس نِش تہِ پرٛاونٕچ کوٗشِش، یہِ تُہۍ یژھِو، بلکہِ یژھِو عیسیٰ سٕنٛدۍ پٲٹھۍ وَنُن، ہے خۄداے، میون نہٕ چون منشا گژھن پوٗرٕ۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ نمبر 3، نامُکمل آسنُک خوف۔ خٲر، یہِ ہیٚکِو نہٕ تُہۍ فوراً ژٔلرٲوِتھ، کیٛازِکہِ تۄہہِ پَزِ نہٕ اَتھ کھوژُن۔ تۄہہِ چھُو نہٕ اَتھ مُکمل، مُکمل ہیٚکِو نہٕ سپدِتھ۔ أسۍ ہیٚکو نہٕ زانٛہہ تہِ مُکمل سپدِتھ، یوٚتام أسۍ یَتھ بُترٲژ پٮ۪ٹھ یَتھ جسمَس منٛز چھِ۔ مُکمل چھُنہٕ یہِ، چرچ چھُنہٕ مُکمل، نوکری چھَنہٕ مُکمل، خانٛدر خٲطرٕ چھُنہٕ مُکمل بٲژ، تہٕ نہ چھِ مُکمل شُرۍ۔ مُکمل سپدِ بیٚیہِ، فی الحال چھُنہٕ یہِ یَتھ سۭتۍ ییٚتی۔ اَوٕ کِنۍ ہیٚچھِو تُہۍ نامُکمل حالتن منٛز آرام سان روزُن۔ وٕچھِو، خوفن چھِنو تُہۍ تنگ کٔرمٕتۍ، تہِ کرُن لٲزمی اوس تہِ حقیٖقتن کٔرِتھ۔ آز چھِ تُہنٛدِ خٲطرٕ خۄش خبر۔ خوف ہیٚکہِ نہٕ تُہنٛزِ زندگی پٮ۪ٹھ وۄنۍ غٲلب سپدِتھ زانٛہہ تہِ زٕہٕنۍ نہٕ۔ تُہۍ ہیٚکِوُن کلہٕ تھوٚد تُلِتھ سُہ زٲنِتھ تہٕ مسیحس منٛز ہیٚکِو آزٲدی پرٛٲوِتھ، یتھ زن تُہۍ یہِ تہِ ہیٚکِو کٔرِتھ، یہِ خۄداے یژھان چھُ کھوژنہٕ وِزِ تہِ۔ مہربٲنی کٔرِتھ منٛگنٲیِو یہِ کمالٕچ سیریز، تُہنٛز زندگی بدلہِ ہمیشہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔